مےٚ کریام تمام، مےٚ کریام تمام۔ سٲری ارمان تھٲے تھوٚد جگرو۔ یہِ داغ کتہِ بنیوم پانہٕ؟ أکِس ووت ؤری بنان، ؤری۔ حضرت قاسم الناس۔ مےٚ دَپیٛام بلا۔ جناب قاسم سٕنٛز دید روٗزِو رٲضی۔ قاسم، مےٚ ووت تنہٕ پرٛاران۔ بہٕ اوسُس دَپان، ژٕ یِکھ مےٚ نِش تَمہِ ساتہٕ۔ ییٚلہِ سیرَس آسہِ نیرُن۔ ترٛیش آو، دَگ چھَم، ہۄکھٕ لَتہٕ بدن۔ دُنیاہَس آب چھُنہ بابا۔ چاو دَب مردٕنۍ ترٛیشا۔ لیکھ تہٕ ژٕ گژھ، بس، بہٕ بیٚہمہٕ بس۔ بِہِو بس۔ لٔجمٕژ جوٲنی میٲنۍ اَتھ ہٮ۪متس۔ بہٕ اوسُس دَپان، تُہۍ چھِو تھٔکۍمٕتۍ۔ مگر کَتہِ؟ تۄہہِ ووٚنوٕ حضرت عباسَس۔ یا عباس کٔرِو دِیِو توسیٖع۔ وَنان قصے بشیٖر۔ یا حسین! یا حسین! سخ اوسُکھ پیلان۔ حضرت عباسُن کَر؟ ہے، یہِ چھُوا؟ حضرت عباسُن کَر اوسُکھ پیلان؟ تَوَے وَنان اَتہِ عباسی نجفی۔ قداوارس چھِ لحد ییٖژاہ شیٖر خانس۔ تَتھ ژٔٹِکھ مَشِک تہٕ علم، کوٚرہَس قلم، پنٛنٮ۪ن بدن۔ اَکھ کَریکھ زٕ گٔژھ۔ وَنان قصے بشیٖر، یاد آم عابدیٖن شاہ۔ سُہ ییٚلہِ اَتھٕ ترٛوو یزیٖد جابری، دوٚپنَس، "گژھ مدیٖنہٕ۔" دیُتنَس سۭتۍ بشیٖر جزلم۔ وۄنۍ ییٚلہِ بشیٖر جزلم چھُ سۭتۍ، وٲتۍ نزدیٖک مدیٖنَس۔ وَتہِ پَکان دوٚپُس، کیٛاہ دوٚپُس، بشیٖرو، چون مول اوس عٲدِلہ، چھُ دُنیاہَس مشہوٗر تَسٕنٛز شٲعری۔ بشیٖر جزلمَس چھُ دَپان امام، باب چون اوس شٲعر۔ ژٕ ما شعر وَنان؟ دوٚپُس، اَہَن حظ، بہٕ چھُس وَنان۔ کیٛاہ چھُ وَنُن؟ بیمارِ کربلاہَن دوٚپُس، تَلہ وَن۔ ژٕ تہِ وَن تہٕ ظُلمہٕ بَدا۔ باین تہٕ بدن مےٚ کیٛاہ بَنیو؟ دوٚپنَس، یا اِمام، تُہۍ کیٛازِ وَدان یوٗتاہ؟ تٔمِس آو لقب دِنہٕ رئیس الباکین، وَدَن والٮ۪ن ہُنٛد سردار۔ دوٚپنَس، تُہۍ کیٛازِ وَدان یوٗتاہ؟ دوٚپنَکھ، حضرت یعقوبَس ٲسۍ 12 نیٚچوۍ۔ اَکھ اوس جُدا یوٗسُف، بیٚیہِ ٲسٕس پَتہ سُہ تہِ ٹھیٖک۔ دوٚپُن، وَدُن کوٗتاہ؟ کاشہِ سورُے۔ دوٚپنَکھ، مےٚ ٲسۍ کۭتیٛاہ یوٗسُف۔ بشیٖر کاظمَس پَزِ تِمَن دۄہَن۔ دوٚپُس، تَلاوان کیٛاہ بَنیو حضرت عباسَس؟ دوٚپنَس، بشیٖرو، أسۍ نہ روٗدۍ نہٕ مدیٖنَس لایق۔